السلام علیکم ورحمۃ اللہ وبرکاتہ۔ My name is Uzair Hamid. I am from Kashmir and currently studying in Danylo Halytsky Lviv National Medical University. Well, in Kashmir, to be very precise, I am from Srinagar, from a region called Nowgam. And being able to know about the situation, as all of you know, in Lviv, there is no sign of war until now. You can see the traffic is still moving. You can see the crowds around the streets. And the war is still far, but we don't know how far is it going to be. So this is an appeal to all the authorities and all the regarding, you know, the agencies and all the foreign affairs that deal with the institutes of the foreign affairs that deal with such situations, to make an evacuation or to make any kind of help that would be, you know, that would safeguard the very situation of the students studying in Lviv at the moment. Thank you so much. السلام علیکم، بہٕ چھُس سارنٕے کشمیٖر کٮ۪ن عوامن یہِ گُزٲرِش کران، یِمن تہِ بچہِ یوٗکرینس منٛز پران چھِ، تُہۍ مہ گٔژھِو زیادٕ پینِک کِہیٖنۍ۔ ییٚتہِ چھُ سورُے نارمل، سورُے سُچویشن چھِ ٹھیٖک۔ پٔتمیو لگ بگ دۄیو ترٛیٚیو ہفتو پٮ۪ٹھ آسیو تۄہہِ یی بوٗزمُت کہِ حالت چھِ تھوڑا بہت خراب ییٚتہِ یوٗکرینس منٛز، یہِ تۄہہِ ہندوستان میٖڈیا ہاوان چھُ، تہِ قٕصہٕ چھِنہٕ ییٚتہِ گژھان کِہیٖنۍ۔ شُکُر رۄبس ذاتس کُن، ییٚتہِ چھُ سورُے ٹھیٖک، نارمل۔ مےٚ گٔے ییٚتہِ یوٗکرینس منٛز 4 ؤری، بہٕ چھُس MBBS کران ییٚتہِ۔ مطلب، اَسہِ ٲس رِگوٗلَر کلاسٕز گژھان، مطلب، مگر آز، مطلب، صُبحٲے، ییٚتہِ بہٕ بسان چھُس یوٗکرینَس منٛز، چھُس بہٕ اَکھ جگہ خرکیوٗ، تَتہِ چھُس بہٕ بسان۔ اَسہِ بوٗز کینٛہہ آواز صُبحٲے پگہٲے۔ أسۍ ٲسۍ بوزان 3 بجہِ پٮ۪ٹھٕ برابر 7 تانٮ۪تھ اوس مَزٕ مَزٕ گژھان بلاسٹ۔ ییٚمہِ وِزِ اَسہِ یِم دھماکہٕ بوٗزۍ، یہِ اوس مگر گوٚمُت کَمہِ سایڈٕ، بارڈر ایڈرَس، بارڈر ایریا یُس چھُ، تَمہِ سایڈٕ اوس یہِ گوٚمُت۔ مطلب، بٹ ییٚمہِ وِزِ أسۍ پَتہٕ صُبحٲے ؤتھۍ، درٛاے نٮ۪بر وٮ۪بر، اَسہِ وٕچھ سورُے نارمل، گٲڑی تہِ پَکان، دُکان تہِ یَلَے، لُکھ تہِ پَکان، وٕچھ سورُے ٹھیٖک، یِتھ کٔنۍ ٹھیٖکٕے اوس یِمن پٔتمٮ۪ن ہفتو پٮ۪ٹھ۔ تہٕ مگر اَکھ کَتھ گٔے یہِ کہِ یوٗنیورسٹی منٛز گٔے نہٕ کلاس آز کِہیٖنۍ، مطلب، کلاس کٔرٕکھ آز کینسل، کیٛازِکہِ یہِ، مطلب، اچانک سان گوٚو یہِ سُچویشن گٔے، تَمہِ موٗجوٗب کٔرٕکھ، مطلب، کلاس آز کِہیٖنۍ۔ باقٕے یِم تہِ ہِندُستانٕکۍ بَچہِ یِم ٲسۍ، تِم چھِ، مطلب، واریاہ درٛاے نٮ۪بر، مطلب، گٔے گَرٕ واپَس۔ ییٚتہِ چھِ أسۍ انڈر باب ٹرٛیڈ اَکھ گرُپ، سُہ چھُ، مطلب، اَسہِ مین، مطلب، چیئرمین ہِندُستان کٮ۪ن بَچَن۔ تٔمۍ کٔرۍ کینٛہہ چارٹر فلایٹس ارینج تہٕ تٔمۍ سوٗزۍ، مطلب، ہِندُستانٕکۍ بَچہِ واپَس، یِم یِم چاہان ٲسۍ گژھٕنۍ، تِم گٔے لگ بگ۔ بہٕ اوسُس ییٚمہِ موٗجوٗب، کیٛازِکہِ اَسہِ چھِ اَکھ لایسَنس ایٚگزام ییٚتہِ یوٗکرینَس منٛز آسان، تَتھ چھِ کرٛاک 1 آسان، سٹیپ 1 ایٚگزام، تَتھ رِگارڈِنٛگ اوسُس بہٕ ییٚتی۔ تہٕ بٹ أسۍ ٲسۍ تَتھ ڈیٹَس پیٛاران، اَسہِ کَر گژھِ سُہ ایٚگزام، بٹ سُہ درٛاو نہٕ فِکِس کِہیٖنۍ۔ باقٕے شُکُر خۄدایَس کُن، ییٚتہِ چھُ سورُے ٹھیٖک، مہ ہیٚیِو تُہۍ ٹٮ۪نشَن کِہیٖنۍ، خۄداے کَرِ سٲرسٕے رحم۔ بِہِو خۄدایَس حوالہٕ، السلام علیکُم۔